نحمده ونصلي على رسوله الكريم، أما بعد، فقد قال رسول الله صلى الله عليه وسلم: من يهد الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. وقال: إن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني عملا. اللهم فهم النبيين وحفظ المرسلين المقربين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. میانیو قابلِ احترام معزز سامعین تہٕ ناظرین، تُہُنٛد خٲر مقدم چھُ ریوائیول آف سنہ چہِ اسلامک چینلہِ منٛز۔ بہٕ چھُس تُہُنٛد میزبان ابراہیم بیگ تہٕ بہٕ چھُس تۄہہِ کُن آز نشست کران ریوائیول آف سنہ چہِ اسلامک چینلہِ ہٕنٛز اکھ سیریز، اکھ شاخ، یتھ زن أسۍ ونان چھِ Lessons from the Holy Quran۔ اتھ نشست منٛز چھِ أسۍ قرآن حکیم منٛز مختلف مضامینن پٮ۪ٹھ، موضوعاتن پٮ۪ٹھ، آیہِ شریفن پٮ۪ٹھ تدریجن تہٕ ترتیبن وضاحت کران، انٹرپریٹیشن کران، تۄہہِ تامَتھ تِم کتھٕ واتناونٕچ کوٗشش کران، یِم زن سٲنۍ خٲلقن، سٲنۍ مٲلکن اللہ سبحانہ و تعالیٰ ہن نازل چھِ کرِمٕژ۔ تہٕ ؤلِو دوستو، أزِچ یُس بہتریٖن تہٕ قۭمتی نشست چھِ، اَمِچ شروٗعات کرو۔ أسۍ چھِ وٕنکیٚس سورہ آلِ عمران پران، تہٕ یُس موضوع چھُ، سُہ چھُ اہلِ کتابن پٮ۪ٹھ، پیپل آف the book, یِمن پٮ۪ٹھ سانہِ برونٛٹھ کتاب ٲس نازل گٔمٕژ، یُس اُمت محمد صلی اللہ علیہ وسلم چھِ۔ اَمہِ برونٛٹھ یِم کینٛہہ اہل ٲسۍ، کینٛہہ نفر ٲسۍ کتابن ہٕنٛدۍ، یِمن زن کتاب اللہ تعالیٰ ہن نازل ٲس کٔرمٕژ، مگر تِمن تٔج نہٕ کتابہِ ہٕنٛز قدر کرٕنۍ کِہیٖنۍ۔ کینٛہہ نفر ٲسۍ تِمن منٛز مُخلص تہِ، مگر اکثر و بیشتر ٲسۍ تِم، یِم زن منافق ٲسۍ، یِم زن نفس پسند ٲسۍ، یِم زن دُنیا پسند ٲسۍ، تہٕ تِمو ترٲو پُشے پست اللہ تعالیٰ سٕنٛز کتاب، تہٕ تِمن تٔج نہٕ امِچ قدر کرٕنۍ کِہیٖنۍ۔ سُے موضوع چھُ۔ قرآن پاک کھُلٲیِو، آیہِ شریف چھِ 81، یُس أسۍ آز پران چھِ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سورہ آل عمران 81، 81۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پیٛانٲیِو یاد، ییٚمہِ ساتہٕ اَسہِ اخذ کوٚر، یعنی کہِ ییٚمہِ ساتہٕ اَسہِ عہد دیُت، تمام انبیاء علیہ الصلوۃ والسلام، یِم تُہنٛدِ برونٛٹھ پرٛافٹس ٲسۍ آمٕتۍ، پیغمبر ٲسۍ آمٕتۍ، تِمن دیُت اَسہِ عہد۔ کَمیُک؟ لَمَّا آتَيْتُکُم مِّنَ الْکِتَابِ وَالْحِکْمَةِ، کہِ یہِ تہِ مےٚ تۄہہِ کِتاب، یُس تہِ مےٚ تۄہہِ کِتاب دِژمٕژ چھِ پننہِ پننہِ وقتاً وقتاً فوقتاً یِم پیغمبر آیہِ، یُس تہِ تِمن کِتاب آیہِ دِنہٕ یا حکمت، تَمہِ کِتابس انٹرپریٹ کرنٕچ یا تَمہِ کِتابہِ پٮ۪ٹھ شریعت کڑنٕچ یُس حکمت دِژ، یُس مےٚ تۄہہِ حکمت عملی دِژ۔ ثم جاءکم رسول مصدق لما معکم۔ تَمہِ پتہٕ اگر ہسا کانٛہہ آو رسول تُہنٛدِس دورس منٛز، یعنی کہِ رسولس سۭتۍ بیٛاکھ رسول اگرے آو یا نبیَس سۭتۍ بیٛاکھ نبی آو، نٔوِس نبیَس پٮ۪ٹھ چھِ لازماً اکھ فرض، اکھ واجب، واجبات چھِ تٔمِس پٮ۪ٹھ یہِ کہِ سُہ کرِ اتباع تٔمِس نبی سٕنٛز یُس تٔمۍ سٕنٛدِ برونٛٹھ اوس۔ کیٛازِ کہِ نبیَن چھِ سارنٕے کال آسان کُنُے کہِ قولوا لا الہ الا اللہ فاعبدوہ، یعنی کہِ ہر أکِس نبی سُنٛد موقف یا منہج چھُ کُنُے آسان کہِ واحد چھُ رب، تٔمۍ سٕنٛدِ ورٲے چھُنہٕ عبادتس لایق کٕہٕنۍ، تٔمۍ سٕنٛزٕے عبادت کٔرِو، شریٖک ما ٹھہرِو تٔمِس سۭتۍ کِہیٖنۍ کٲنٛسہِ، یا تٔمۍ سٕنٛدِ وتہِ پٮ۪ٹھ پٔکِو صراط المستقیمس پٮ۪ٹھ۔ یعنی کہِ یُس فارمر نبی چھُ اوسمُت، پتھ کُن یُس گوٚو، نٔوِس نبی سٕنٛز، تٔمِس نٔوِس نبیَس چھِ پوٗرٕ پٲٹھۍ فرض بنان، واجب بنان کہِ پرٛٲنِس نبیَس سٕنٛز اتباع کرِ سُہ تَمہِ طریٖقس منٛز یُس تٔمۍ سُنٛد منہج اوس، یُس تٔمۍ سُنٛد طریٖقہٕ اوس، یا یُس تٔمۍ سُنٛد عقیٖدٕ اوس۔ یِتھے پٲٹھۍ مصدقا لما معکم، یُس پرون نبی چھُ، گُزشتہ نبی یُس آسان چھُ، سُہ چھُ تصدیٖق کران تٔمِس نبی سٕنٛز یُس یِنہٕ وول چھُ آسان۔ یِتھ پٲٹھۍ زن موسیٰ نبینا علیہ الصلوۃ والسلام تہٕ عیسیٰ نبینا علیہ الصلوۃ والسلامو کٔر تصدیٖق محمد عربی صلی اللہ علیہ وسلم سٕنٛز۔ گۄڈٕنیتھٕے آیہِ تِمن کِتابن منٛز یِم زن تِمن سۭتۍ گٔے نازل، تِمن منٛز چھِ گۄڈٕنیتھٕے پیشن گویی آمٕژ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، یعنی کہِ تِم چھِ آسان مصدق، تصدیٖق کرن وٲلۍ کِتاب یا رسول یا نبی۔ لَتُؤْمِنُنَّ بِهِ وَلَتَنْصُرُنَّهُ۔ تِمن پٮ۪ٹھ چھُ واجب یہِ نوین نبیَن پٮ۪ٹھ یا نوین اُمتیَن پٮ۪ٹھ، یِم اُمتی یِن گُزشتہ، تِم پتہٕ یِم اُمتی یِن فٔردرس منٛز، فیوٗچرس منٛز، تِمن پٮ۪ٹھ چھُ یہِ پوٗرٕ واجب کہِ تِم انن ایمان پرٛانٮ۪ن نبیَن پٮ۪ٹھ، بیٚیہِ کرن تِہنٛز اتباع تَمہِ طریٖقس منٛز، یُس طریٖقہٕ تِمو ہوومُت اوس۔ قَالَ أَقْرَرْتُمْ وَأَخَذْتُمْ عَلَىٰ ذَٰلِكُمْ إِصْرِي۔ تہٕ تِمن آو وننہٕ، تِمن انبیاء کرامن، کہِ تُہۍ چھِوا اتھ پٮ۪ٹھ اقرار کران، بیٚیہِ چھِو تُہۍ اتھ پٮ۪ٹھ اخذ کران پنُن پوٗرٕ پٲٹھۍ عہد یُس مےٚ تۄہہِ ووٚنمُت چھُ، یُس یہِ عہد اصری، یعنی کہِ عہد یُس مےٚ تۄہہِ عہد دیُتمو یتھ مُتعلق کہِ تُہۍ کٔرِو یُس تۄہہِ نوٚو نبی یی، یُس تۄہہِ نوٚو اُمت یی، تٔمۍ سٕنٛز اتباع کٔرِو تُہۍ پوٗرٕ پٲٹھۍ۔ قالوا اقررنا، تِمو ہسا ووٚن، اہن سا، أسۍ چھِ اقرار کران، یعنی کہِ یہِ چھُ بنی اسرائیل کٮ۪ن انبیاء کرامن آمُت وننہٕ، یِم تِمن کُن آیہِ سوزنہٕ، کہِ أسۍ ہسا چھِ اقرار کران کہِ یُس ٲخری نبی یی، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ کرو تٔمۍ سٕنٛز اتباع پوٗرٕ پٲٹھۍ۔ قال فاشهدوا وأنا معكم من الشاهدين۔ تَمہِ پتہٕ آو وننہٕ یہِ کہِ أسۍ ہسا چھِ، اتھ کتھِ پٮ۪ٹھ روٗزِو تُہۍ گواہ، اللہ تعالیٰ ووٚنُکھ، اتھ کتھِ پٮ۪ٹھ روٗزِو تُہۍ گواہ کہِ تۄہہِ کوٚروٕ یہِ اقرار کہِ تُہۍ ہسا کٔرِو اتباع سارنٕے نوٮ۪ن نبیَن ہٕنٛز۔ وأنا معكم من الشاهدين، بیٚیہِ چھُس بہٕ پانہٕ گواہ، اللہ تعالیٰ چھُ پانہٕ گواہ تِمن کتھن پٮ۪ٹھ یِم زن تۄہہِ ؤنمٕژ چھِ تَمہِ وِزِ۔ فمن تولى بعد ذلك فأولئك هم الفاسقون۔ اَمہِ پتہٕ یُس تہِ رویہِ گردانی کرِ، یُس تہِ پُشت پناہ، یُس تہِ یِم کتھٕ پتھ کُن ترٛایہِ تہٕ پنُن پیٖٹھ پھیرِ، پنُن پیٖٹھ ہاوِ، کمر ہاوِ اتھ کتھِ کُن یُس زن حقٕچ کتھ چھِ، تہٕ سُہ چھُ بے شک اکھ فاسق، سُہ چھُ اکھ، یعنی کہِ گُناہ کرن وول، سُہ چھُ اکھ اللہ تعالیٰ سُنٛد عہد پھٕٹراون وول، سُہ چھُ اکھ تیُتھ نفر یُس بھٹکیومُت چھُ، یُس زن گُمراہ چھُ صحیح وتہِ پٮ۪ٹھ۔ یہِ چھُ اتٮ۪تھ یِوان کٕمن مُتعلق وننہٕ؟ یہِ چھُ عیٖسٲیین مُتعلق یِوان وننہٕ، کیازِ کہِ تِمن کُن اوس اکھ رسول حق آمُت، عیٖسیٰ علیہ الصلوۃ والسلام، ییٚمۍ زن رہنُمٲیی کٔر تِمن حقس کُن، مگر تِم روٗدۍ نہٕ تتھ پٮ۪ٹھ، تتھ عہد نامس پٮ۪ٹھ، یعنی کہِ عیٖسیٰ علیہ الصلوۃ والسلامو تہِ اوس یہِ ووٚنمُت کہِ میانہِ پتہٕ یُس رسول یی، تٔمۍ سٕنٛز اتباع کٔرۍزیو، مگر تِم چھِنہٕ وٕنکیٚس اتباع کران تِہنٛز کینٛہہ۔ یعنی کہِ حقیٖقی معنی منٛز چھِنہٕ تِم عیٖسیٰ علیہ الصلوۃ والسلام سٕنٛز اتباع تہِ کران، یُس نبی تِمن کُن اوس سوزنہٕ آمُت۔ أفغير دين الله يبغون وله أسلم من في السماوات والأرض۔ یِم چھا غٲر کُنہِ دیٖنس منٛز پنُن چاہت تھاوان کہِ غٲر کُنہِ دیٖن، یُس مطلب سُہ دیٖن چھُنہٕ کینٛہہ یُس اللہ تعالیٰ ہس پسنٛد چھُ، تَمِکۍ مُتبع بنن یِم، یِم چھا تَمِچی چاہت تھاوان؟ وله أسلم من في السماوات والأرض، جبکہِ یہِ تہِ آسمانن منٛز چھُ یا یہِ تہِ زٔمیٖنن منٛز چھُ، چاہے نباتات چھِ، چاہے حیوانات چھِ، چاہے جِنیات چھِ، چاہے اِنسان چھِ، چاہے پہاڑ چھِ، چاہے آسمانی مخلوق چھِ، چاہے زٔمیٖنی مخلوق چھِ، تِم کیٛاہ چھِ؟ طوعا وكرها وإليه يرجعون۔ تِم چھِ سٲری اللہ تعالیٰ ہس کُن اَکہِ حساب سبمِٹ کٔرِتھ، اللہ تعالیٰ ہس کُن اَکہِ حساب سجدٕ کٔرِتھ، اللہ تعالیٰ ہس کُن اَکہِ حساب، اللہ تعالیٰ ہس بٕتھِ کَنۍ چھِ تِم سبسٔروینٹ گٔمٕتۍ۔ یِم سٲری مخلوق چھِ زٔمیٖنن منٛز تہٕ آسمانن منٛز، چاہے طوعا یعنی کہِ وِلِنٛگلی، وكرها یا اَنوِلِنٛگلی، چاہے پننہِ مرضی سۭتۍ یا پننہِ ناخوشی سۭتۍ، مگر سٲری چھِ سبمِٹ کٔرِتھ اللہ تعالیٰ ہس کُن۔ تَمہِ پتہٕ تہِ چھا یِم کران کُنہِ غٲر دیٖنٕچ تمنا؟ وإليه يرجعون، تٔمۍ سٕے کُن چھُ واپس رجوع کٔرِتھ گژھُن تۄہہِ سارنٕے۔ قل آمنا بالله وما أنزل علينا وما أنزل على إبراهيم وإسماعيل وإسحاق ويعقوب والأسباط وما أوتي موسى وعيسى والنبيون من ربهم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنِو کہِ أسۍ ہسا چھِ ایمان انان اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ تتھ کِتابہِ پٮ۪ٹھ یُس اَسہِ پٮ۪ٹھ نازل چھِ گٔمٕژ، علينا، یعنی کہِ اَسہِ پٮ۪ٹھ، اَسہِ سارنٕے پٮ۪ٹھ یُس نازل چھِ گٔمٕژ، تتھ کِتابہِ پٮ۪ٹھ، قرآنِ کریٖمس پٮ۪ٹھ۔ وما أنزل على إبراهيم، بیٚیہِ چھِ أسۍ تِمن کِتابن پٮ۪ٹھ تہِ ایمان انان، یِم زن نٲزِل ٲسۍ گٔمٕژ قدیٖم تریٖن جلیل و قدیٖر پیغمبرن پٮ۪ٹھ، زن ابراہیم علیہ السلام اوس یا اسماعیل علیہ السلام اوس یا اسحاق یا یعقوب والاسباط یا دیٖگر یِم تہِ تِہنٛدۍ ڈِسینڈنٹس ٲسۍ، یِم ذُریات ٲسۍ یِمن، کبیٖر یِم بٔڑۍ بار پیغمبر ٲسۍ، اولو العزم پیغمبر یِم ٲسۍ، تِہنٛدۍ یِم ذُریات ٲسۍ، تِمن پٮ۪ٹھ یہِ نازِل گوٚو، تتھ پٮ۪ٹھ تہِ چھِ أسۍ ایمان انان۔ وما أوتي موسى، بیٚیہِ موسیٰ علیہ الصلوۃ والسلام یُس تورات آیہِ عطا کرنہٕ، تتھ پٮ۪ٹھ تہِ چھِ أسۍ ایمان انان۔ وعيسى، بیٚیہِ انجیل یُس عطا آیہِ کرنہٕ، تتھ پٮ۪ٹھ تہِ چھِ أسۍ ایمان انان، مگر حقیٖقی شکلہِ منٛز یِم تِم ٲسۍ، یۄس وٕنکیٚنس پولیوٗٹ چھِ آمٕژ کرنہٕ، یُس وٕنکیٚنس ملاوٹی چھِ آمٕژ بناونہٕ، تورات تہِ چھِ کینٛہہ دیٖگر شکلہٕ چھِ آمٕژ چرچن منٛز یا بازرن منٛز یا یِہنٛدٮ۪ن پادرین نِش، زِٹھٮ۪ن نِش، تتھ پٮ۪ٹھ چھِنہٕ أسۍ ایمان انان، بلکہِ تَمہِ چہِ اصل شکلہِ پٮ۪ٹھ چھِ أسۍ ایمان انان۔ والنبيون من ربهم، بیٚیہِ سٲری نبی یِم تہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آیہِ، تِمن پٮ۪ٹھ تہِ چھِ أسۍ ایمان انان۔ لا نفرق بين أحد، أسۍ نسا چھِنہٕ فرق کران کُنہِ تہِ قٕسمُک پانہٕ ؤنۍ یِمن رسوٗلن منٛز، نبیَن منٛز۔ ونحن له مسلمون، بیٚیہِ چھِ أسۍ سٲری اللہ تعالیٰ ہس خٲطرٕ مُسلمان۔ یعنی کہِ مُسلمان کُس گوٚو؟ یُس سبمِٹ کرِ، یُس پنٕنۍ یُس رضا چھِ، پننہِ دِلچہِ رضا دی نہٕ سُہ ترجیح اللہ تعالیٰ سٕنٛز رضاہس پٮ۪ٹھ کینٛہہ۔ ومن یبتغ غیر الاسلام دینا، یُس تہِ یہِ تھاوِ، چاہت تھاوِ اسلام ورٲے بیٚیہِ کُنہِ دیٖنٕچ، فلن یقبل منہ، سُہ نہ سا گژھِ نہٕ قبوٗل تٔمِس نِش کِہیٖنۍ۔ یعنی کہِ کرٛایٹیٖریا اگر قبوٗلیتُک چھُ، سُہ چھُ خٲلی دیٖنِ اسلام کِس دیٖنس منٛز۔ دیٖنِ اسلامُک پیروکار چھُ بنُن، دیٖنِ اسلامُک مُتبع چھُ بنُن، تیٚلہِ گژھِ اللہ تعالیٰ سٕنٛز نظرن منٛز سیلویشن، اللہ تعالیٰ سٕنٛز نظرن منٛز گژھِ تیٚلہِ نجات۔ وہو فی الآخرۃ من الخاسرین، بیٚیہِ ہسا آسہِ ٲخرتس منٛز سُہ خسار حٲصِل کرن والیو منٛز، یُس زن کانٛہہ غٲر دیٖن ہٮ۪تھ آو، چاہے تٔمِس خبر کۭتیاہ تہِ اعمال آسن امہِ ورٲے۔ کیف یہدی اللہ قوما، کِتھ پٲٹھۍ ہسا دِ اللہ تعالیٰ ہدایت أکِس تِتھِس قومس، کفروا بعد ایمانہم، یِمو زن کفر کوٚر ایمان اننہٕ پتہٕ۔ وشہدوا ان الرسول حق وجاءہم البینات، بیٚیہِ دِژ تٔمۍ شہادت کہِ تٔمِس منٛز چھُ رسول حق۔ وجاءہم البینات، بیٚیہِ سُہ آو واضح دلیل ہٮ۪تھ، رسول حق یُس چھُ صلی اللہ علیہ وسلم، سُہ آو واضح دلیل ہٮ۪تھ۔ تَمہِ پتہٕ تہِ گوٚو سُہ گمراہ، بیٛاکھ نفر یُس اوس، یُس متبع اوس تٔمۍ سُنٛد۔ اصل منٛز چھُ یہِ أکِس انصاری پٮ۪ٹھ بیان، اکھ انصار اوس، یعنی کہِ مدینہ المنورس منٛز یِم مددگار ٲسۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ سُہ گوٚو کینٛہس ٹایمس مرتد، یعنی کہِ تٔمۍ کوٚر ارتداد، دیٖنِ اسلام ترٛوو تٔمۍ، سُہ گوٚو کٲفرن کُن یِہٕنٛز خبرٕ ہٮ۪تھ۔ مگر پوٚتُس گوٚو تٔمِس افسوٗس، سُہ آو واپس دیٖنس کُن۔ اَمہِ پتہٕ چھُ تٔمۍ سُنٛدُے سُہ واقعہ بیان یِوان کرنہٕ کہِ تٔمۍ اللہ تعالیٰ ہن کِتھ پٲٹھۍ کٔر تٔمۍ سٕنٛز توبہٕ پوٚتُس قبوٗل۔ واللہ لا یہدی القوم الظالمین، اللہ تعالیٰ چھُنہٕ کٲنٛسہِ ظٲلمس خٲطرٕ ہدایت دِوان کینٛہہ۔ اولئک جزاؤہم ان علیہم، تٔمۍ سُنٛد جزا چھُ یہِ، تٔمۍ سُنٛد سزا چھُ یہِ کہِ تٔمِس پٮ۪ٹھ چھُ لعنت اللہ، اللہ تعالیٰ سٕنٛز لعنت، والملائکۃ والناس اجمعین، تمام ملائکن ہٕنٛز، فرشتن ہٕنٛز لعنت، بیٚیہِ ناس یعنی کہِ سارنٕے انسانن ہٕنٛز لعنت، مِل جُل کے اجمعین، اجتمٲعی لعنت چھِ تٔمِس پٮ۪ٹھ، تِتھِس نفرس پٮ۪ٹھ، یُس زن مرتد بنہِ، ییٚمِس زن ارتداد کوٚر، ییٚمۍ پتھ کُن ترٛوو اسلام تہٕ غٲر دیٖنس کُن گوٚو، مُسلمان ٲسِتھ۔ خالدین فیہا لا یخفف عنہم العذاب، یہِ ہسا روزِ جہنمس منٛز ہمیشہِ ہمیشہِ، أمِس خٲطرٕ نسا گژھِ نہٕ عذابٕچ تخفیف، یعنی کہِ عذاب گوٚژھ نہٕ لوٚت أمِس پٮ۪ٹھ کِہیٖنۍ۔ ولا ہم ینظرون، أمِس کُن نسا یی نہٕ نظر ترٛاونہٕ، یعنی کہِ نظرِ عنایت یی نہٕ أمِس کُن ترٛاونہٕ، أمِس پٮ۪ٹھ یی نہٕ رحم کرنہٕ۔ ان الذین کفروا بعد ایمانہم، بے شک تِم لوٗکھ یِمو زن کفر کوٚر ایمان اننہٕ پتہٕ۔ ییٚتہِ چھِ سُہ وۄنۍ تٔمۍ سٕنٛز مثال، یُس زن مرتد بنیو، پوٚتُس بنیو نہٕ، پوٚتُس کوٚر نہٕ تٔمۍ توبہٕ، توبٕچ توفیق مِلے نہٕ تٔمِس کِہیٖنۍ۔ ثم ازدادوا کفرا، دۄہ پتہٕ دۄہ بڑیو سُہ پننِس کفرس منٛز، ارتدادس منٛز۔ لن تقبل توبتہم، بیٚیہِ نسا گژھِ نہٕ تٔمۍ سٕنٛز، یِتھِس نفرٕ سٕنٛز توبہٕ قبوٗل۔ واولئک ہم الضالون، یِم ہسا چھِ تِم نفر یِم زن بھٹکیمٕتۍ چھِ، یِم زن گمراہ چھِ پوٗرٕ پٲٹھۍ گٔمٕتۍ۔ یعنی کہِ یہِ چھِ تِتھِس نفرٕ سٕنٛز بیان، ییٚمِس زن یہِ باسان چھُ کہِ مےٚ ہسا آو وۄنۍ ٹایم، ووت نزدیٖک، موت آے مےٚ نزدیٖک، مےٚ ہسا آو مرنُک ٹایم، مےٚ ہسا آو ییٚمہِ دُنیاہَس منٛز انتقال گژھنُک ٹایم، تَمہِ وِزِ چھُ سُہ توبہٕ کران۔ یعنی کہِ ییٚلہِ تٔمِس روح چھِ واتان کَتہِ؟ ۂٹِس پٮ۪ٹھ۔ تَمہِ وِزِ چھَنہٕ سۄ توبہٕ گژھان قبوٗل کِہیٖنۍ، یُس پوٗرٕ زن وُمرِ آسہِ کران، گۄناہن منٛز آسہِ گرفتار یا ارتدادس منٛز آسہِ، اسلامُک بٲغی آسہِ، اسلامُک دُشمن آسہِ، لاسٹ کِس مومنٹس پٮ۪ٹھ کرِ سُہ توبہٕ، یِتھ پٲٹھۍ فرعونن اوس توبہٕ کوٚرمُت، سُہ توبہٕ چھُنہٕ قابلِ قبوٗل کِہیٖنۍ۔ یہِ ہسا چھُ بھٹکیومُت نفر، یُتھ نفر چھُ ضالون، یعنی کہِ سُہ نفر یُس زن وتہِ پٮ۪ٹھ ہٹیو، یُس زن بہکاوس منٛز آسہِ۔ ان الذین کفروا، بے شک تِم لوٗکھ یِمو زن کفر کوٚر، وماتوا وهم کفار، بیٚیہِ موٗدۍ تِم أتھۍ حالتس منٛز کہِ تِم ٲسۍ کٲفِر۔ فلن یقبل من احدہم ملء الارض، اگر ہسا سُہ تمہِ دۄہ، یعنی کہِ روزِ محشرس منٛز یی پوٗرٕ زٔمیٖنس برابر فدیہِ ہٮ۪تھ یا رینسم پنُن پان چھُڑاونہٕ خٲطرٕ، اگر سُہ تمہِ وِزِ سُہ فدیہِ انہِ، ذهبا، زٔمیٖنس برابر اگر سُہ سۄنٕکۍ کِنتار یا سۄنُک ڈیر تہِ انہِ، لافتدى به، کہِ پنُن پان چھُڑاوِ سُہ نارِ جہنم نِش، تمہِ عذاب نِش بچاوِ سُہ پنُن پان، سُہ نسا گژھِ نہٕ قبوٗل تَتٮ۪س کِہیٖنۍ، کیٛازِکہِ سُہ آسہِ روزِ جزا۔ تَتٮ۪س نہ حظ آسَن نہٕ یِم ایسیٹ، دُنیہٕکۍ یِم ایسیٹ چھِ، پراپرٹیٖز، بینک بیلنسز، سۄن سٕنٛدۍ ڈیر یا سٹاکس، بانڈز، یِم چیٖز چلن نہٕ تَتٮ۪س کِہیٖنۍ۔ تَتٮ۪س آسہِ کرنسی اعمال، النفس النفسی۔ تَتٮ۪س آسن نہٕ یِم چیٖز تھاوان وُکتا کِہیٖنۍ اللہ تعالیٰ ہَس۔ یِم چیٖز چھِ سٲری ییٚتھی تھاوٕنۍ۔ کفن آو والنہٕ، گوٚو اِنسان ییٚمہِ دُنیا منٛز برزخس کُن، دوٚیمِس عالمس کُن۔ تَمہِ پتہٕ چھِ یِم سٲری بانڈز وانڈز، یِم تہِ دُنیہٕکۍ ایسیٹ چھِ، یِم چھِ سٲری روزان ییٚتھی، یِم چھِنہٕ لگان پتہٕ کُنی، سوائے تِم اعمال یِم زن اللہ تعالیٰ سٕنٛدِ خٲطرٕ صدقہ جاریہ آسن۔ وَلَافْتَدَى بِهِ، سُہ نسا گژھِ نہٕ قبوٗل۔ أُولَٰئِكَ لَهُمْ عَذَابٌ أَلِيمٌ، یِتھٮ۪ن نفرن آسہِ بڑٕ خطرناک دردناک عذاب۔ وَمَا لَهُم مِّن نَاصِرِينَ، یِمن نسا آسہِ نہٕ مددگار تَتٮ۪س کٕہٕنۍ۔ یعنی کہِ دُنیاہَس منٛز اگر یِم پھسان ٲسۍ کُنہِ کیسَس منٛز، پَنُن پان مۄکلاونہٕ خٲطرٕ ٲسۍ یِم پُلسہٕ وٲلِس رِشوت دِوان یا ؤکیٖلَس ٲسۍ رِشوت دِوان، ججَس ٲسۍ رِشوت دِوان، سُہ اوس مۄکلاوان یِہُنٛد کیس۔ مگر اَتہِ نسا چَلہِ نہٕ، کیٛازِکہِ اَتہِ آسہِ جج پانہٕ اللہ رب العزت۔ سُہ چھُ ساروی کھۄتہٕ بہتریٖن جج، تٔمِس نِش چھُ عدل و انصاف۔ الحمدللہ، ژوٗرِم سپارٕ گوٚو ییٚتہِ پٮ۪ٹھ سٹارٹ، ژوٗرِم جُز قرآنِ پاکُک۔ لَن تَنَالُوا الْبِرَّ حَتَّىٰ تُنْفِقُوا مِمَّا تُحِبُّونَ۔ تۄہہِ نِش نسا گژھِ نہٕ کٕہٕنۍ تہِ تِژھ چیٖز قبوٗل یُس زن تُہۍ توٚتَن تام خرچٲیِو، یوٚتَن تام تۄہہِ تَتھ سۭتۍ حُب آسہِ۔ یعنی کہِ سمجھِو، یہِ نسا چھِنہٕ نیکی کینٛہہ۔ اَمہِ سۭتۍ چھُ مفہوٗم لَن تَنَالُوا الْبِرَّ، بِر یعنی نیکی۔ نیکی چھَنہٕ یہِ کینٛہہ، حَتَّىٰ تُنْفِقُوا مِمَّا تُحِبُّونَ، یوٚتَن تام نہٕ تُہۍ تَمی منٛز خرچٲیِو یُس تۄہہِ واریاہ محبوٗب چھُ دِلَس۔ یعنی کہِ یُس چیٖز تۄہہِ اَکہِ حساب دۄدریومُت چھُو یا ییٚمہِ چیٖزٕچ نہٕ تۄہہِ نِش وۄنۍ وُکَتھ چھِ کٕہٕنۍ، سُہ چھُو تُہۍ تُلان تہٕ دِوان غریٖبَس، مِسکیٖنَس، محتاجَس، مُسافِرَس۔ سۄ گٔے نہٕ نیکی۔ اللہ تعالیٰ سٕنٛدٮ۪ن نظرن منٛز چھِ نیکی افضل تہٕ بہتر سۄ، تُہۍ زن سُہ چیٖز دِیِو یُس پونٛسہٕ تۄہہِ ٹوٹھ چھُ، یوٚتَن تام چٲنۍ اَتھٕ گژھن چانہِ تِجورِ کُن، ژےٚ منٛز نیرن پونٛسہٕ، ژٕ دِکھ أکِس محتاجَس تِم پونٛسہٕ، مِسکیٖنَس تِم پونٛسہٕ، یا سُہ چیٖز، مثال کے طور پر تیُتھ کانٛہہ چیٖز یُس ژےٚ ٹوٹھ چھُے، یُس ژےٚ دِلَس قریٖب چھُے، یوٚتَن تام نہٕ چون دِل گژھِ آمادٕ سُے چیٖز اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرچاونَس پٮ۪ٹھ، توٚتَن تام نسا چھُکھ نہٕ سُہ نیک کینٛہہ۔ البتہ یہِ ہٮ۪کو نہٕ ؤنِتھ کہِ اگرے کانٛہہ پرٛون چیٖز آسہِ گرس منٛز، پرٛٲنۍ پَلو آسن، سُہ دِیہِ کٲنٛسہِ غریٖبَس تہٕ تٔمۍ سُنٛد نیکی تہِ گژھِ نہٕ قبوٗل۔ سُہ چھِ کُنہِ حدس تام نیکی، مگر بہتریٖن نیکی یا افضل تریٖن نیکی چھَنہٕ سۄ کینٛہہ کہِ ژٕ دِکھ سُہ چیٖز یُس زن چانٮ۪ن نظرن منٛز آسہِ نہٕ وُکَتھ تھاوان کِہیٖنۍ۔ وَمَا تُنْفِقُوا مِنْ شَيْءٍ فَإِنَّ اللَّهَ بِهِ عَلِيمٌ۔ یہِ تہِ ژٕ خرچاوان چھُکھ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، اللہ تعالیٰ چھُ پوٗرٕ پٲٹھۍ تَمیُک علم تھاوَن وول۔ بارك الله لي ولكم في القرآن الحكيم ونفعنا وإياكم بالآيات والذكر الحكيم.